خبر کَتھ ڈَلَس۔ ہے، پٔکِو، تۄہہِ چھُو بوے سۭتۍ، پٔکِو، پٔکِو، سڑک وٲژ ییٚتہِ، أتھی یِوان تُہۍ۔ وۄتھ، وۄتھ، ژےٚ نَے وۄنۍ کِہیٖنۍ گوٚوُے۔ وَل، وَل۔ صُبحٲے چھِ أسۍ جنٛگلَس منٛز ژٲمٕتۍ، اَسہِ چھَنہٕ پَیی أسۍ کوٚت وٲتۍ۔ نہ چھُ ییٚتہِ میپ کُنہِ جایہِ، نہ چھُ اَسہِ کھٮ۪ن کینٛہہ۔ نہ، کینٛہہ نہ چھُ پَرواے، بہٕ حظ چھُس آمُت اَکہِ لَٹہِ، پٔکِو، پٔکِو تُہۍ۔ اَتہِ حظ چھِ سڑک، پَکھ، پَکھ ژٕ، ژٕ کوٚت چھُکھ گژھان؟ پَکھ ژٕ۔ اچھا، پٔکِو، پٔکِو جلدی۔ أسۍ چھِ ہُہ چھُ اَتہِ چھُنہ گرٕ۔ ہُہ کیٛاہ چھُ مکان ہُہ؟ وۄنۍ ژٕ چھُکھ دَپان ہُہ۔ اوٗرۍ گژھو۔ یَتھ اوٚبروُن تہِ پٮ۪ٹھٕ بہتر چھُ توٗرۍ گژھُن نا۔ اَدٕ کیٛاہ چھُ وَنان، گژھو؟ ییٚتہِ ما کھیٚیہِ بَلاے وَلاے۔ اچھا، پٔکِو، پٔکِو جلدی۔ اَتہِ آسہِ کینٛہہ کھٮ۪ن چیٖز۔ وَلہٕ وٕچھو أسۍ، أسۍ وٕچھو، أسۍ گۄڈٕ گژھِ واتُن۔ اچھا۔ یِہوٚے اوسکھا وَنان؟ یِہوٚے ہا؟ یِہوٚے۔ آرام سان یی پٔکۍزیو، مگر اَتہِ پٔکِو، پَکھ ژٕے تیٚلہِ برونٛٹھ، اَسہِ چھِنہٕ پَیی۔ اَدٕ پَکھ وۄنۍ، پَکھ وۄنۍ۔ ژٕ چھُکھا یور آمُت زانٛہہ گۄڈٕ؟ پٔکِو، تۄہہِ کھٲلوٕ مےٚ صُبحٲے پٮ۪ٹھ سفرس۔ نہ، پَکان چھِنہ، درٛۄکہٕ کَتھ چھِ دِوان یہِ پَکان؟ بس پٔکِو، پٔکِو جلدی۔ یہِ نہ بھاے مےٚ مۄٹھ دی ٹۄپھ، بہٕ ہا مَرٕ۔ ہے وَلہٕ ژےٚ کھیٚیہِ نے ریٚیہِ پانے، مۄٹھ کَتھ چھُکھ ژٕ وَنان؟ کیٛاہ گٔے مۄٹھ؟ یہِ کیٛاہ، ییٚتہِ کوٗتاہ خوٗن؟ تہٕ وَلہٕ یہِ نہ حظ چھُ کینٛہہ، یہِ حظ چھِ گگر آب مَران پانے خوٗن چھِ۔ پَکھ پَکھ، یہِ کیٛاہ چھُ؟ پَکھ کیٛاہ، ییٚتہِ خوفناک جگہ یوٗت۔ تہٕ بہٕ آس نٮ۪برٕ پٮ۪ٹھ، یَتھ اوس نٮ۪برٕ پٮ۪ٹھٕے دروازٕ پٮ۪ٹھٕے رَس چھٔکِتھ، أڑجہِ کیٛاہ تام۔ ہُہ چھِ، أسۍ ہا ژاے خبر کوٚت ہو۔ صُبحس یِم راتس وٕنکیٚنٕے تۄہہِ۔ مطلب، ییٚلہِ پتہٕ ژےٚ بھوٗت یا کینٛہہ بلاے پیٚیہِ، ژےٚ مُشکِل گژھِ۔ نہ، بھوٗت کیٛاہ؟ بیٛاکھ کھسہِ منٛزس۔ اچھا، بیٚہو، بیٚہو۔ گاشو، ہاں؟ بہٕ چھُس کھوژان۔ وۄنۍ کیٛاہ کَرٕ؟ مےٚ چھِ پانہٕ أڑٕے وٲنِج۔ ہے، یہِ حظ سوٗنٛچ تو، وۄتھ سٲری بِہِو، بِچارِ کھوژُے نا۔ نٮ۪برٕ ہٮ۪کو ژٔلِتھ ؤلِتھ ییٚتہِ کمرس منٛز، ییٚتہِ کوٚت گژھو؟ ٹھیٖک چھُنہ؟ ہتہِ لاگان کینٛہہ کھیوٚن نا۔ دَپان تُہۍ چھِو پانہٕ کینٛہہ آواز۔ آواز بڑے، آواز بڑے، خبر کیٛاہ گوٚو۔ مےٚ باسان، یہِ چھُ اَسی کُن پَکان یہِ بھوٗت، یہِ کُس؟ آواز چھِ یورٕ گژھان۔ ہاں؟ یورٕ چھِ آواز گژھان۔ آواز۔ تہٕ دروازس تل ما چھُ کانٛہہ؟ تہٕ ژھۄپہٕ، ژھۄپہٕ۔ تُہۍ کٔرِو ژھۄپہٕ، بہٕ دِمہٕ نظر۔ ژھۄپہٕ کٔرِو۔ تُہۍ نٮ۪برٕ کنہِ کوٚت تام بلاے۔ یوٗت بوٚڑ بھوٗت۔ ژٕ کٔر CID phone. CID ژٕ کٔر فون۔ بس۔ ہیلو، ہیلو، بہٕ چھُس پتہٕ چھَنہٕ مےٚ بہٕ کَتٮ۪ن چھُس۔ یورٕ ییٖتو فٹافٹ، أسۍ رٔٹِکھ نفر ترٛےٚ، خبر کیٛاہ بلاے۔ جنگلس منٛز۔ اوا، اوا، جنگلس منٛز ٲسۍ ٹرٛیکِنگ پکان، اَسہِ چھُ کُس تام مکان، أسۍ پھسے تٔتی۔ اَسہِ بچٲیِو۔ جلدی، جلدی۔ The next morning. خۄدایا، أسۍ ٲسۍ ترٛےٚ نفر، زٕ نفر گٔے یِم غٲبٕے۔ مےٚ گٔے کُنۍ کالہٕ پٮ۪ٹھ اورٕ، یِم CID تہِ آے نہٕ۔ خۄدایا۔ آے۔ السلام علیکم سر۔ وعلیکم، وعلیکم۔ سر، ٹھیٖک چھِو؟ سر، تُہۍ کَتہِ ٲسِو ییٖتِس کالَس؟ کیٛاہ دٔلیٖل، کیٛاہ دٔلیٖل؟ سر، أسۍ ٲسۍ ترٛےٚ نفر ٹرٛیکِنگ پٮ۪ٹھ۔ اچھا۔ زٕ نفر گٔے غٲبٕے۔ اچھا۔ وۄنۍ خۄدا، سر، أسۍ ٲسۍ اَپارِ بِہِتھ کیٛاہ؟ اَپارِ گٔے خوفناک آواز۔ ٹھٔہر، ٹھٔہر، ٹھٔہر۔ ییٚلہِ تُہۍ اورٕ آیوٕ، نفر ترٛےٚ آیوٕ تُہۍ اورٕ۔ اہن حظ۔ ییٚلہِ تُہۍ اَندر ژایوٕ، تۄہہِ وُچھوا کینٛہہ تیُتھ کانٛہہ چیٖزا ییٚمہِ سۭتۍ تۄہہِ شک باسیو؟ اَسہِ وٕچھ نہ، اَسہِ وٕچھ یہِ شک باسیو اَسہِ خٲلی گرس پٮ۪ٹھ۔ اچھا۔ أسۍ ٲسۍ ٹرٛیکِنٛگ پٮ۪ٹھ، أسۍ ٲسۍ راتھ کیُتھ جنٛگلس منٛز بِہِتھ۔ اَسہِ ژھوٚڑ وۄنۍ گرٕ، اَسہِ آو یِہوٚے گرٕ۔ اَسہِ دوٚپ أتی گُزارو راتھ۔ أسۍ ژاے اَندر، اَتہِ ٲس أنہِ گٔٹ، نہ ٲس اَسہِ دٲر، نہ ٲس بلب کُنہِ جایہِ۔ أسۍ کھوٗژۍ پَتہٕ، اَتہِ ٲس بلاے کرٛٮ۪کھ دِوان۔ کَپٲرۍ؟ ژےٚ کَپٲرۍ باسیو یہِ اَکھ کرٛٮ۪کہٕ چھِ دِوان یہِ بلاے؟ کَمہِ اَندٕ؟ أسۍ ٲسۍ یہِ یَپٲرۍ شۄنٛگِتھ، یَپٲرۍ اوس باسان۔ کیٛاہ؟ أسۍ درٛاے أتھۍ آوازِ پَتہٕ پَتہٕ۔ بہٕ ووتُس یہِ کیٛاہ نٮ۪بر تام وٲتِس، یِم زٕ گٔیَم غٲبٕے۔ مےٚ دوٚپ تِم یِن یوٗرۍ، بہٕ اوسُس ییٚتی راتَس پرٛاران۔ وٕچھِو کھُلہِ کھُلہِ بوزو، نظر دِیو۔ اکھ اکھ کوٗنہٕ تھاو ییٚتہِ ژھٲنٛڈِتھ تہٕ ساڑٕ صُبح یِم نفر زٕ گٔے تہٕ گٔے کوٚت؟ گٔے کوٚت؟ سر، تۄہہِ آیوا پوٗچھ تاچھ کرنہِ کِنہٕ مذاق کرنہِ یور؟ دوس زٕ چھِم غٲب، سر۔ کینٛہہ چھُنہٕ پرواے۔ أسۍ ژھانٛڈو تِم پانے۔ کِہیٖنۍ چھُنہٕ پرواے، کِہیٖنۍ۔ نیر ژٕ، نیر ژٕ نٮ۪برٕ کَنہِ نا۔ أسۍ ژھانٛڈو، نیر ژٕ دَپان۔ وَل، وَل۔ یہاں بہت گندگی یار۔ گُلا، پتہ لگاو، یِم بندٕ زٕ گٔے تہٕ گٔے کوٚت؟ اہن ملکہٕ موتن نیا، اگر حق چھُ زِندٕ تہٕ نۄم زٕ کوٚت گٔے؟ کر ژٕ کوٗشِش، کر ژٕ کوٗشِش۔ شاباش۔ یہ دیکھو گولی۔ او۔ اس کی گولی لگی ہے۔ اس کو اس میں ڈالو۔ ہاں، ایسڈ میں ڈالو اس کو، ایسڈ میں، شاباش۔ اوہ، یہ کیا ہے؟ ہاں، کچھ تو ہے یار۔ اوہ، یہ سونگھنے کی دوا ہے۔ شاید چھُکھ تٔمِس ییٚمہِ کُے مُشُک دیُتمُت۔ سر، اس میں زہر ہو سکتا ہے۔ ییٚتہِ چھُنہٕ بھوٗت اوسمُت، ییٚتہِ چھُ کُس تام نفر کھوژناوان۔ ییٚتہِ چھُ کیٛاہ تام پھکھ ہیوٗ یِوان ییٚتہِ کمرَس منٛز۔ ژےٚ باسیو یا کینٛہہ؟ ہاں سر، بہت بدبو آ رہی ہے۔ گۄڈٕ چھُکھ آمُت اردو چھُکھ کران کۄلہٕ بے ہدایتہٕ، ییٚتہِ چھا مےٚ سمجھ تران ژٕ ونان کیٛاہ چھُکھ؟ کٲشِر پٲٹھۍ وَن۔ گۄڈٕ وٕچھ ژٕ، مےٚ چھُ یوٗت بوٚڑ جولہٕ اوٚنمُت، یہِ بوٗٹھ، نظر دِیو۔ تۄہہِ ما چھُو بانٛبرِ بانٛبرِ منٛز کٲنٛسہِ؟ تَو یا اوس پٔرِ کَٹٮ۪ر گاس ژوٚڑنہِ نہ مکٲے، یہِ چھُ مےٚ تٔمۍ سُنٛدُے اوٚن۔ مےٚ باسان، تٔمِس کیٛازِ لٲگۍ؟ ژٕ کھَس یَپٲرۍ، یَپٲرۍ چھِ پھَکھ یِوان کَتہِ تام۔ ژٕ ہیٚککھا کھٔسِتھ؟ ہیٚککھا کِنہٕ نہ بۄن گژھکھ؟ دِ جولہٕ یوٗرۍ۔ ییٚتہِ دِژ آرام سان نظر۔ کھس سا۔ ہے، ریکارڈ مہ بَناو تو، یہِ نہ اَتہِ تام بَلاے آسہِ، ہٮ۪س سان کھس۔ کیٛاہ؟ A few inches later. ہتو گۄڈٕ ووٚن مےٚ ہتہِ لٹہِ اردو متو کر تہٕ کٲشِر پٲٹھۍ وَن سیوٚد، پھکھ چھُ یِوان۔ نو، مےٚ چھا خبر کپٲرۍ، ییٚلہِ مےٚ پتہ آسہِ ہا کپٲرۍ چھُ یِوان، بہٕ گژھٕ ہا نا توٚتسٕے۔ تیٚلہِ کٔمۍ ووٚنوٕ تۄہہِ ACP وَنُن؟ بس وۄنۍ کیٛاہ کرو، بلاے چھُنہٕ یہِ ہاو چھُ حکوٗمتس پیٚمٕژ ترٛٹھ، مےٚ تھوٚوُکھ ACP ناو۔ اوہو، مگر غورٕ سان، غورٕ سان ہتو۔ نظر دِ، نظر دِ سیوٚد۔ او، وہاں مجھے کچھ نظر آ رہا ہے یار۔ ہاں، مجھے بھی آ رہا ہے کچھ نظر۔ کچھ دکھائی دیا آپ کو؟ ہاں، ہاں۔ چلو، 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 چلو۔ آرام سے، آرام سے۔ گُلا، جلدی گژھ اوٚتن، أمِس دِ نظر، یہِ چھا کانٛہہ؟ جلدی گژھ۔ لاش اَتھ ما لاگ، اَتھ ما لاگ، ہاے افسوس۔ او، ژےٚ ما لوگُتھ اَتھٕ أمِس؟ او ہو ہو۔ کیٛاہ چھُس گوٚمُت؟ أمِس کیٛاہ چھُکھ ژھُنمُت؟ خبر کیٛاہ چھُ یَس کوٚرمُت۔ ژٕ چھُکھ زَن تالہِ ٹۄنٛگ وویمُت، أمِس ٲسۍ زَن خبر کیٛاہ گوٚمُت پٮ۪ٹھٕ۔ اوہ، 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 اوہ۔ ہتو، تِم کَر تٔتھۍ اَتھٕ پنٛجہِ میٛٲنۍ، ہتو۔ آے خۄداے، ژےٚ چھُتھ نہٕ اوٚنمُتُے کینٛہہ سۭتۍ۔ ژےٚ پَتہ ییٚمِس کۄس بَلاے چھَکھ دِژمٕژ، أسۍ کَرو أمِس تھپھ ہُپٲرۍ۔ گۄڈٕ وٕچھ تہٕ سُہ چھُکھ سیاپاے کِلِتھ ژھُنمُت، ہیڑو ترٛٹھ چھُکھ زَن ژھُنمُت۔ آرام سے، آرام سے یار۔ اوہ شِٹ یار۔ ارے بہت بدبو آ رہی ہے لاش سے یار، میں مر گیا۔ ٹانگیں اٹھا، ٹانگیں اٹھا، ٹانگیں اٹھا۔ اوہ، اتارو نیچے اس کو۔ اوہ، آرام سے۔ گُلہِ گُلہِ کوتاہ والُن وٲلۍ وٲلۍ، ژٕ چھُکھ نہٕ پَکنٕے۔ ژےٚ کٔرٕتھ مےٚ قیامت۔ چھا کم گوٚب؟ مےٚ باسان یَپٲرۍ چھُنہٕ۔ ییٚمِس چھِ ترٛٮ۪ن دۄہَن پِشاب کرنَے زَن۔ تٔے بڑبلاے۔ اوہ، تو یہِ چھُ کم گوٚب گۄڈٕ۔ یار، مےٚ باسان ژھُنہون یَپٲری بۄن، اَتہِ چھِ لاشٕے۔ اَدٕ تہِ کیٛازِ چھِ چٲنۍ کَتھ تہِ پوٚز، ییٚمِس نے، مگر أسۍ کَتھ تانَس لَبو پَتہٕ نوٚکُس أمِس؟ أمِس پھٕٹن سارے بۄٹہٕ۔ نۄقصٕے یوت سر۔ وَلہٕ ژھٕنُن پَتھر، وَلہٕ پَکناوُن یہِ فورَنسِک لیبہِ منٛز۔ پٔکِو۔ تہٕ أمِس کَرو تٔتی، طاریقہ کَرِ أمِس وۄنۍ ٹیسٹ۔ أمِس کۄس بَلاے چھَکھ دِژمٕژ دٲرِتھ۔